یِم چھِ یِمن گاڑٮ۪ن گژھان پتہٕ پتہٕ، یِمن نفرن گژھان پتہٕ پتہٕ۔ اچھا، چیٚیِو یہِ ترٛیش تام، شربت چھِ بنٲومٕتۍ۔ اَسہِ چھُ لۄکٹیو لۄکٹیو شُریو مالٮ۪ن ہیٚتمٕتۍ پونٛسہٕ، 10 10 رۄپیہِ، 20 20 رۄپیہِ، 100 100 رۄپیہِ۔ پتہٕ چھُ یہِ جمع کوٚرمُت۔ اَسہِ چھِ پتہٕ شربت کٔرمٕژ، تُہۍ چیٚیِو۔ کیٛازِ؟ امام حسین۔ یُس یہِ چٮ۪وان چھُ، تٔمِس چھُ پیغام میلان۔ یَتھ تاپہٕ کرٛایہِ منٛز، یہِ چھُنہٕ یہِ وٕچھان، یہِ چھُنہٕ أمِس وَنان، "ژٕ چھُکھا شیعہ، بہٕ دِمَے ژےٚ ترٛیش؟ ژٕ چھُکھا مُسلمان، بہٕ دِمَے ژےٚ ترٛیش؟" نہ، أمِس چھُنہٕ یِم گرٛٮ۪نٛگ۔ یُس تہِ آسہِ، وَن چےٚ ترٛیش امام حسین۔ آز چھُو تُہۍ یِمن مجلسن منٛز ترٛیشہِ بٲتلہٕ بٲگراوان، لۄکچہِ لۄکچہِ بٲتلہٕ، رٔٹِو سا ترٛیش۔ وۄنۍ کیٛاہ دٔلیٖل؟ آز چھُ محرم۔ ترٛیش لٔج ترٛیش چیٚنۍ، گرم چھُ آب چھُ دیُن، اِنسٲنیت، مگر سۭتۍ چھُ پیغام۔ یہِ چھُ تِتھَے کٔنۍ، یِتھ کٔنۍ اَسہِ آو وَننہٕ، تُہۍ چیٚیِو ترٛیش، پتہٕ پٔرِو صلوات امام حسین۔